لون صٲبن کُس گۄڈٕنیُک کلام؟ گۄڈٕنیُک کلام چھُ أمۍ ووٚنمُت، الف اللہ، نام محمد، ابتدا تا انتہا، نوٗر تُہُنٛدُے عالمس منٛز، روشنی چھے جا بجا۔ تَمہِ پتہٕ روٗز یہِ شٲعری لگاتار جٲری۔ اِنسان گژھِ آسُن باپیٖر۔ یعنی یِتھ پٲٹھۍ عبدالرحیٖم صٲبن پیٖر کوٚر حٲصِل، سُہ بیٛاکھ اِنسان یُس سُہ سَمجھِ، تٔمِس تہِ گژھِ آسُن پیٖر حٲصِل، اَدٕ ہیٚکہِ سُہ کلام سَمجھِتھ۔ عام ہٮ۪کن نہٕ یہِ کلام سَمجھِتھ کِہیٖنۍ۔ عامس چھِ تیٚلہِ وَنان شریعت پوٗرٕ، یا چھِ ژےٚ گۄناہ بوزُن، تٔمِس چھُ گۄناہ بوزُن۔ مگر یُس سُہ زانن وول آسہِ، تٔمِس چھُ پوٗرٕ پتہ عبدالرحیٖم لون صٲب کیٛاہ چھُ وَنان پننِس شعرس منٛز۔ یا مطلب شمس فقیٖرن چھِ کٔرمٕژ شٲعری، یا رحیٖم صٲب سوپور، یا احمد صٲب بٹوٲرۍ، یا نیامہٕ صٲب، یا مومِن صٲب۔ سُے سمجھِ سُہ شعر، ییٚمِس یُس برابر۔ پتہٕ حظ چھُ یہِ ستار صٲب بنیومُت تٔمۍ سُنٛدُے طٲلب، یعنی سُہ اوسُس پتہٕ پیٖر، پتہٕ حظ رٔٹ أمۍ تٔمۍ سٕنٛزٕے تربیت۔ تہٕ یہِ حظ ووت پتہٕ اَتھ مقامِ محموٗد چھُ، ظُلماتِ اکبر چھُ، یُتھُے یُتھُے کلام حظ چھُ أمۍ پننٮ۪ن شعرن منٛز استعمال کوٚرمُت۔ تہٕ اَمِچ پتہٕ وضاحت پوٗرٕ کٔرمٕژ یِمن مقامن ہٕنٛز، یہِ مقام گوٚو کیٛاہ۔ اگر أمۍ کُنہِ مقامس پٮ۪ٹھ کتھ کٔر، پتہٕ چھِ أمۍ تتھ مقامس پٮ۪ٹھ مُکمل وضاحت کٔرمٕژ، یہِ مقام گوٚو کیٛاہ۔ بِلکُل۔ تہٕ اِنسانس کیٛاہ پزِ اتھ مقامس پٮ۪ٹھ، کیٛاہ پزِ اِنسان، کیٛاہ گژھِ حٲصِل، رہبر کران۔ تہٕ پتہٕ ییٚلہِ سُہ منزل بہ منزل پتہٕ یہِ طے کران، پتہٕ چھُ أمِس اتہِ کینٛہہ وُزان۔ تہٕ یہِ چھُ پتہٕ پننِس کلامس منٛز حظ سُہ کران۔ کول میونُے فقیٖرِ دقیٖق، تٕہنٛزٕے ہِش بخٕش تم طریٖق۔ ادٕ ما بن اِنسانے یا حضرتِ شاہِ جیلانے۔ پتہٕ حظ چھُ أمۍ یہِ پنُن کلام کوٚرمُت ستارس ببس برونٛہہ کنہِ پیش، یعنی پننِس رہبرس۔ سُہ اوسُس فادر تہِ اوسُس سُہ، تہٕ بیٚیہِ حظ اوسُس سُہ رہبر تہِ۔ پتہٕ چھُ أمِس ووٚنمُت ستار ببن، دیُتمُت اجازت، وۄنۍ کر ژٕ شٲعری۔ بٹ ساحل، مےٚ چھِ وۄمید کہِ تُہۍ سٲری دوست ٲسِو خۄش تہٕ خۄشحال۔ وارٕ وٲتۍ روٗزِو اِنشاء اللہ، اللہ تعالیٰ تھٲینو صحت و سلامت، بخیر و عافیت پننٮ۪ن گرن منٛز۔ چوٗنٛکہِ آز وَنو أسۍ 15 جُلاے 2025، عُرسِ مُبارک حضرت عبدالستار صاحب و عُرسِ مُبارک عبدالرحیٖم لون صاحب رحمتہ اللہ علیہ، یُس زن مناونہٕ یِوان چھُ گُنڈ شوگی ٹِپلو، ٲریٖزال خان صاحب، ضلعہٕ بڈگٲمۍ علاقس منٛز۔ تہٕ یہِ عُرسِ مُبارک چھُ تِہنٛدِس یادس منٛز پرٛٮ۪تھ ؤریہِ عقیٖدت احترام سان، جوش و خروش سان مناونہٕ یِوان۔ ییٚتہِ کہِ زن کتھ کرو أسۍ عُرسِ مُبارکس منٛز ختمات المعظمات، درود و اذکار تہٕ بیٚیہِ دُعا تہِ لگاتار جٲری آسان چھِ۔ از 15 جُلاے 2025 محفلِ سماعُک انعقاد کرنہٕ یِوان چھُ۔ دۄہس تہِ محفلِ سماعُک سلسلہٕ لگاتار جٲری آسان چھُ، یتھ منٛز زن مُختٔلِف صوٗفی کرامن اشعار پٔرِتھ عاشقن ہٕنٛدۍ دِل شاد کرنہٕ یِوان چھِ۔ تہٕ لُکھ تہِ چھِ جوگ در جوگ مُختٔلِف علاقن پٮ۪ٹھ یتھ عُرسِ مُبارکس منٛز جوش و خروش سان، عقیٖدت سان شرکت کرنہٕ خٲطرٕ اسہِ نظرِ گژھان یتھ زیارت شریفس منٛز۔ تۄہہِ تام واتناونٕچ کرو کوٗشش زِ یِم بُزرگ چھِ وادی کٔشیٖرِ ہٕنٛدۍ تِم مشہوٗر معروٗف، یِمو زن رنگہٕ رنگہٕ پنٕنۍ کلام چھِ درٕج کٔرمٕتۍ، یِم زن کِتابہِ ہُنٛد ناو تہِ چھُ دِلٕکۍ آلو، اور یِمو چھِ تِم آلو واتنٲومٕتۍ مُختٔلِف شعبن سۭتۍ تعلق تھاون وٲلۍ یِم تہِ لُکھ چھِ، از تِم اشعار بوٗزِتھ پننٮ۪ن صوٗفیانہ محفلن ہٕنٛد محفلِ سماعٕچ رنگت دِوان۔ اَسہِ سۭتۍ چھِ کینٛہہ صاحب، یِمن نِش کرو زاننٕچ کوٗشش کیٛاہ مُدعا مقصد چھِ یہِ عُرسِ مُبارک مناونس منٛز، کیٛاہ خیالات روزن ییٚمہِ عُرسِ مُبارک کہِ حوالہٕ۔ کٔرِو یِمن سۭتۍ کتھ تہٕ زانو یِمن نِش کینٛہہ مزیٖد۔ پٔکِو کرو اَمہِ پروگرامٕچ شروٗعات۔ السلام ورحمۃ اللہ وبرکاتہ۔ ناو گُلزار احمد لون۔ ییٚتہِ زن کتھ کرو أسۍ یِمن صاحبن ہٕنٛدۍ عُرسِ مُبارک مناونہٕ یِوان چھِ، اتھ کیٛاہ مُدعا مقصد چھُ یہِ عُرسِ مُبارک چھُ مناونہٕ یِوان؟ یہِ حظ چھِ ییٚتہِ زیارت شریف جناب حضرت عبدالستار لون صاحب رحمۃ اللہ علیہ و عبدالرحیٖم لون صاحب رحمۃ اللہ علیہ۔ یتھ سٲنِس گامس حظ چھُ ناو گونڈ شوگی ٹِپلو، أسۍ چھِ یِوان تحصیٖل خان صاحب، ڈسٹرکٹ چھُ بڈگام، بِلکُل۔ آریزال۔ تہٕ یہِ حظ چھِ أسۍ مناوان عُرسِ مُبارک ییٚمۍ سُنٛد، تہٕ یِم صاحب چھِ ییٚمہِ دُنیا أنٛدرٕ چھِ یِمو ییٚمہِ دۄہ انتقال کوٚرمُت، یعنی نقل کوٚرمُت۔ تہٕ وۄنۍ چھُ یہِ مقصد، ییٚتہِ چھِ ییٚتہِ زٕ صاحب، اکھ چھُ جناب عبدالرحیٖم لون صاحب رحمتہ اللہ علیہ، بیٚیہِ چھُ عبدالستار لون صاحب رحمتہ اللہ علیہ۔ أسۍ ٲسۍ مناوان یِہِنٛدۍ زٕ الگ الگ دۄہ، بِلکُل۔ یومِ وصال، اکھ ٲسۍ مناوان 19 ذی الحج، بیٚیہِ ٲسۍ مناوان أسۍ 3 محرم الحرام۔ پتہٕ حظ کوٚر یہِ اَسہِ مُشترکہٕ طور مُریٖدیٖنن سۭتۍ کتھ باتھ کٔرِتھ، اَسہِ حظ اوٚن یہِ پتہٕ أکسٕے ڈیٹس پٮ۪ٹھ، بِلکُل۔ 15 جُلایَس پٮ۪ٹھ۔ تہٕ وۄنۍ حظ أسۍ ایوری ایئر مناوان عُرسِ مُبارک عبدالرحیٖم لون صاحب و عبدالستار لون صاحب رحمتہ اللہ علیہ۔ 15 جُلاے۔ کتھ کران چھِ اَمہِ عُرسِ مُبارکس منٛز کٕم تقریٖبہ ییٚتہِ چھِ یِوان مناونہٕ حظ، محفلِ سماع چھِ گژھان ییٚتہِ، درود اذکارٕچ محفل چھِ گژھان، تہٕ نٮ۪ماز چھِ یِوان ییٚتہِ پرنہٕ، تہٕ یِم اذکار کرو أسۍ ییٚمہِ عُرسِ مُبارک کہِ حوالہٕ لُکن ہٕنٛدِ طرفہٕ کیٛاہ تعاوُن آو مُختٔلِف علاقن؟ مُختٔلِف اطرافو پٮ۪ٹھ یِوان لُکھ، تہٕ یِم زن لولہٕ وٲلۍ چھِ آسان، محبینِ اولیاء، تِم چھِ یتھ عُرسِ مُبارکس پٮ۪ٹھ شرکت کتھ کران۔ یِوان اَسہِ یِہنٛزِ حالاتِ زندگی پٮ۪ٹھ، یِم زن عبدالستار لون صاحب رحمتہ اللہ علیہ، یِمو زن أسۍ ونو صوٗفیتس منٛزٕے یوت نہٕ کینٛہہ، بلکہِ بُزرگی ہٕنٛدۍ تِم کتھٕ چھِ، کرامات چھِ درٕج۔ وٕنکیٚس کِتابن اندر کتھ کرو أسۍ، یا تِمن بُزرگن نِش وٕنکیٚس تہِ زبانہِ پٮ۪ٹھ نظرِ گژھان، یا ییٚتٮ۪ن تہِ صوٗفیانہ مجلس آسان چھِ، تتٮ۪ن چھِ یِہنٛز کتھ ضروٗر وۄتھان۔ تہٕ وۄنۍ کینٛہہ انجان چھِ، کینٛہہ شخص یِم زن سٲنۍ یار دوست چھِ، یہِ زاننہٕ خٲطرٕ ترسان کہِ أسۍ تہِ بوزہاو یِہنٛز حالاتِ زندگی، یِمو کتہِ پٮ۪ٹھ کوٚر پننہِ زندگی ہُنٛد سفرٕچ شروٗعات، ابتدٲیی تعلیٖم پٮ۪ٹھٕے زانو۔ یِم حظ چھُ اوسمُت، یِمو چھُنہٕ تیوٗتاہ تعلیٖم حظ، دُنیٲیی تعلیٖم پٔرمٕژ کم، یعنی یِمو چھِ پوٚرمُت دُنیٲیی تعلیٖم کم۔ پتہٕ چھُ اوسمُت یِمن حظ اکھ، یتھ ونان چھِ حظ، ہہر چھِ اوسمُت یِوان حظ اَکھ راولپورہ، سٲنِس گامَس اَپور کُن چھُ اَکھ گام، تَتھ چھِ وَنان راولپورہ۔ بِلکُل۔ تہٕ پَتہٕ چھُ أمی سُہ نیوٗمُت پنٛنِس پیٖرَس، دوٚپمَس، "وَلہٕ بہٕ نِمَتھ ژٕ پنٛنِس پیٖرَس نِش، یہِ چھےٚ دُنیاہٕچ زِندگی چھَنہٕ کِہیٖنۍ، بہٕ نِمَتھ ژٕ پنٛنِس پیٖرَس نِش تہٕ بہٕ کَرناوَتھ ژٕ أمِس سۭتۍ تعارُف۔" تہٕ پَتہٕ حظ چھُ أمۍ نیوٗمُت یہِ پنٛنِس پیٖرَس نِش ؤترِہٮ۪ل۔ ؤترِہٮ۪ل چھُ اَسہِ گامَن نزدیٖک، تَتھ چھِ وَنان ؤترِہٮ۪ل بڈگام۔ بِلکُل۔ تَتہِ حظ اوس جنابِ نوٗر صٲب رحمتہ اللہ علیہ۔ بِلکُل۔ پَتہٕ حظ چھُ یہِ ستار صٲب بَنیومُت تٔمۍ سُنٛدُے طٲلب، یعنی سُہ اوسُس پَتہٕ پیٖر۔ پَتہٕ حظ رٔٹ أمۍ تٔمۍ سٕنٛزٕے تربیت۔ تہٕ یہِ حظ ووت پَتہٕ اَتھ کَتھ مُقامَس۔ کَر تَمہِ پَتہٕ زَن کٕمَن مُقاماتَن ہٕنٛز ییٚلہِ کہِ سۄ نِشاندِہی روٗز پنٛنِس مُرشِد پاک سٕنٛدِ طرفہٕ عبدالستار صٲبَس؟ اَہَن حظ، پَتہٕ روٗد یہِ پَکان پنٛنِس پیٖرَس نِش، ووت یہِ پَکان، سُہ روٗد أمِس مٔنٛزلَن کَران تشریح، مٔنٛزلَن کَران تشریح، تہٕ پَتہٕ ٲخٕر ایٹ لاسٹ حظ ووت یہِ کمالَس۔ کَتھ چھِ لُکَن ہُنٛد وَنُن کہِ شٲعری بے شُمار دَرٕج کٔرمٕژ، یِتھ کٔنۍ زَن کِتاب تہِ چھِ شایع سَپزمٕژ دِلٕکۍ آلو، تَتھ منٛز زَن کینٛہہ کلام چھِ دَرٕج۔ شٲعری چھِ کٔرمٕژ پَتہٕ أمۍ سُنٛد اولاد، أمۍ سُنٛد اوس فرزند عبدالرحیٖم لون صاحب، ییٚمۍ سٕنٛز زیارت شریٖف ییٚتہِ چھےٚ، ییٚتہِ، بِلکُل۔ دۄہ، تٔمۍ آسہِ پَتہٕ کٔرمٕژ شٲعری حظ۔ ستار صٲبَن چھَنہٕ کٔرمٕژ پانہٕ شٲعری، بِلکُل۔ کِہیٖنۍ، أمۍ سٕنٛدۍ فرزندَن عبدالرحیٖم لون صٲبَن چھِ کٔرمٕژ شٲعری۔ عبدالستار صٲبَن کِتھ کٔنۍ پَکنوو پَتہٕ یہِ پنٛنٮ۪ن اولادَن تام یا مُختٔلِف یِم زَن عقیٖدت مندان ٲسۍ، تِمَن تام پَکنٲوٕن یہِ؟ پَتہٕ ٲسۍ مُریٖدیٖن ٲسۍ پَتہٕ یِوان أمۍ سٕنٛدِس گَرَس منٛز تہٕ یہِ اوس تربیت حظ دِوان۔ پَتہٕ اوس أمِس پَنُن لٔڑکہٕ أتی عبدالرحیٖم لون صاحب تہٕ تٔمِس تہِ کٔر أمۍ پَتہٕ تربیت تَتے پٮ۪ٹھ تہٕ دوٚپنَس، "وۄنۍ روز ژٕ تہِ اَتھ منٛز۔" أسۍ ییٚلہِ وٕچھو کہِ تِم کِتھ کٔنۍ سَپٕدۍ اَتھ شٲعرانہ سِلسِلَس سۭتۍ وابستہٕ۔ یہِ حظ چھُ پَتہٕ مطلب ییٚلہِ اِنسان مطلب صوٗفی اَتھ، اَکھ اِنسان چھُ رہبر کَران، تہٕ پَتہٕ ییٚلہِ سُہ مٔنزِل بہ مٔنزِل چھُ پَتہٕ یہِ طے کَران، پَتہٕ چھُ أمِس اَتہِ کینٛہہ وُزان، تہٕ یہِ چھُ پَتہٕ پنٛنِس کلامَس منٛز حظ سُہ کَران لون صٲبَن کُس گۄڈٕنیُک کلام؟ گۄڈٕنیُک کلام چھُ أمۍ ووٚنمُت، "الف اللہ نام محمد ابتدا تا انتہا، نوٗر تُہُنٛدُے عالمَس منٛز، روشنی چھے جا بجا۔" تَمہِ پَتہٕ روٗز یہِ شٲعری لگاتار جٲری۔ اَہَن حظ، آ۔ تَمہِ پَتہٕ کینٛہہ شعر، أمۍ حظ چھُ گۄڈٕنیُک کلام پَنُن لیوٚکھمُت، "مول میونُے فقیٖرِ دقیٖق، تٕہٕنٛزٕے ہِش بخشتم طریٖق۔ ادٕ ما بَنہٕ اِنسانَے یا حضرتِ شاہِ جیلانَے۔" پَتہٕ حظ چھُ أمۍ یہِ پَنُن کلام کوٚرمُت ستارَس بَبَس برونٛہہ کَنہِ پیش، یعنی پنٛنِس رہبرَس۔ سُہ اوسُس فادر تہِ اوسُس سُہ، تہٕ بیٚیہِ حظ اوسُس سُہ رہبر تہِ۔ پَتہٕ چھُ أمِس ووٚنمُت ستار بَبَن، دیُتمُت اِجازت، "وۄنۍ کَر ژٕ شٲعری۔" پَتہٕ تَتہِ پٮ۪ٹھ چھُ أمۍ کوٚرمُت پَتہٕ حظ پَنٕنۍ یہِ شٲعری سٹاٹ، پَنُن شعر وَنُن حظ سٹاٹ، تہٕ تَتہِ پٮ۪ٹھ گوٚو پَتہٕ یہِ سٹاٹ۔ تہٕ پَتہٕ حظ کٔر اَسہِ فُل بیاض تیار، ییٚلہِ یہِ دُنیا منٛز نقل کوٚر یِمو، پَتہٕ بَنوو اَسہِ فُل بیاض، 210 بٲتھ حظ چھِ تِم، 210 کلام۔ تِم حظ کٔرۍ اَسہِ پَتہٕ أکسٕے جایہِ جمع، تَتھ حظ بَنوو اَسہِ بیاض، یَتھ اَسہِ تھوٚو ناو دِلٕکۍ آلو۔ بِلکُل۔ تہٕ آز یُس زَن 15 جُلَے 2025 یِہُنٛد یومِ وِصال یِوان مَناونہٕ، یہِ چھُ یِہِنٛدسٕے وِصالَس پٮ۪ٹھ، یِمو چھُ وِصال اَمہِ دۄہ فرمومُت۔ اَہَن حظ، آ، بِلکُل، یِمو چھُ اَمہِ دۄہ وِصال فرمومُت۔ بِلکُل۔ یِہِنٛدسٕے وِصالَس منٛز چھُ یِوان یہِ پرٛٮ۪تھ ؤری 15 جُلَے شٲعری سِلسِلٕچ کَتھ کَرو، کٕمَن مقاماتَن ہٕنٛز ذِکِر روٗز یِہِنٛدِ شٲعری حِسابٕچ ییٚتہِ أسۍ وٕچھان چھِ؟ مُختٔلِف مقامات، یِم اَتھ صوٗفیَس منٛز مقامات چھِ یِوان، تمامَن ہٕنٛز وٮ۪ژھنَے چھےٚ عبدالرحیٖم لون صٲبَن پنٛنٮ۪ن یِمَن اِشارَن منٛز کٔرمٕژ۔ کینٛہہ اشعار یَژھو تۄہہِ نِش زانُن؟ آ، مُقامِ، مطلب، أسۍ چھِ وَنان یہِ مُقامِ محموٗد چھُ، ظُلماتِ اکبر چھُ، یِتھُے یِتھُے کلام حظ چھُ أمۍ پنٛنٮ۪ن شعرَن منٛز استعمال کوٚرمُت۔ تہٕ اَمِچ پَتہٕ وضاحت پوٗرٕ کٔرمٕژ یِمَن مُقامَن ہٕنٛز، یہِ مُقام گوٚو کیٛاہ۔ اگر أمۍ کُنہِ مُقامَس پٮ۪ٹھ کَتھ کٔر، پَتہٕ چھِ أمۍ تَتھ مُقامَس پٮ۪ٹھ مُکمل وضاحت کٔرمٕژ، یہِ مُقام گوٚو کیٛاہ۔ بِلکُل۔ اِنسانَس کیٛاہ پَزِ اَتھ مُقامَس پٮ۪ٹھ، کیٛاہ پَزِ اِنسان، کیٛاہ گژھِ حٲصِل گژھُن۔ بِلکُل۔ تَمِچ پوٗرٕ وضاحت کٔرمٕژ۔ اَتھ یُس شعر چھُ آسان، شعرَس منٛز چھُنہٕ آسان ایٚکچُؤلی مُکمل سورُے اَتھ پَتہٕ آسان اِنسانَس، پَتہٕ چھِ اَتھ تشریح یِوان کَرنہٕ۔ پَتہٕ تشریح منٛز چھُ اَتھ نیران پَتہٕ سورُے معنی۔ اَمہِ شعرُک مقصد کیٛاہ چھُ؟ مگر سُہ گژھِ آسُن زانَن وول۔ عام اِنسانَس یی نہٕ سُہ سَمٕجھ شعر کِہیٖنۍ۔ ییٚلہِ اِنسان مطلب اَتھ رہبری منٛز کَرِ، رہبر یہِ حٲصِل کَرِ، پَتہٕ چھِ اَتھ شعرَس منٛز آسان اِشارٕ کُنہِ مُقامُک۔ پَتہٕ ییٚلہِ أسۍ اَتھ، یُس سُہ مُقام چھُ لَبان، پَتہٕ چھُ أمِس آٹومیٹِکلی تَران فِکرِ أمۍ سٕنٛدِ وَننُک مُدعا کیٛاہ چھُ اَتھ مُقامَس منٛز، أمۍ سُنٛد مطلب کیٛاہ چھُ اَتھ مُقامَس منٛز۔ اِنسانَس یِوان سَمٕجھ، مگر سُہ اِنسان گژھِ آسُن باپیٖر۔ یعنی یِتھ پٲٹھۍ عبدالرحیٖم صٲبَن پیٖر کوٚر حٲصِل، سُہ بیٛاکھ اِنسان یُس سُہ سَمجھِ، تٔمِس تہِ گژھِ آسُن پیٖر حٲصِل، اَدٕ ہیٚکہِ سُہ کلام سَمجھِتھ۔ عام ہٮ۪کَن نہٕ یہِ کلام سَمجھِتھ کِہیٖنۍ۔ عامَس چھِ تیٚلہِ وَنان شریعت پوٗرٕ، یا چھِ ژےٚ گۄناہ بوزُن، تٔمِس چھُ گۄناہ بوزُن۔ مگر یُس سُہ زانَن وول آسہِ، تٔمِس چھُ پوٗرٕ پَتہ عبدالرحیٖم لون صٲب کیٛاہ چھُ وَنان پنٛنِس شعرَس منٛز۔ یا مطلب شمس فقیٖرَن چھِ کٔرمٕژ شٲعری، یا رحیٖم صٲب سوپُر، یا احمد صٲب بٹوٲرۍ، یا نیامہٕ صٲب، یا مومِن صٲب۔ سُے سَمجھِ سُہ شعر، یُس با رہبر آسہِ، ییٚمِس رہبر آسہِ حٲصِل۔ تہٕ باقٕے بے رہبر سَمجھن تَتھ شعرَس معنی۔ أسۍ کَتھ چھِ کَران، گاندربل پٮ۪ٹھ چھِ یور کینٛہہ عقیٖدت مندان آمٕتۍ۔ اَتھ چھِ وجہ کہِ مُختٔلِف علاقَن پٮ۪ٹھ ٲسۍ یِہِنٛدۍ عقیٖدت مندان روزان۔ موشوٗری کٕمَن حِسابَن منٛز سَپٕز یِمَن؟ سُہ کیٛاہ وجہ اوس یِم سَپٕدۍ؟ یِمو حظ چھُ ایٚکچُؤلی ییٚلہِ یِمو اَتھ صوٗفیٖزمَس منٛز چھُ قدم ترٛوومُت تہٕ پَتہٕ چھُ أمِس اِجازت میلیومُت تہٕ نیر سا ژٕ وۄنۍ فیٖلڈَس، پَتہٕ حظ چھِ أمِس زیادٕ پَہَن کرامات کَرِمَژٕ۔ أمِس چھِ کرامات حظ واریاہ مشہوٗر تہٕ یِمو ذٔریعہٕ پَتہٕ یہِ واریاہ مشہوٗر گوٚو۔ بیٚیہِ اوس یہِ آلریڈی پانہٕ تہِ صوٗفیٖزمَس منٛز، یعنی أمۍ اوس صوٗفیٖزم یَتھ وَنان چھِ ژاپُن صوٗفیٖزم۔ پوٗرٕ، یعنی پوٗرٕ اوس یہِ تَتھ پٮ۪ٹھ مُتفِق۔ تہٕ پَتہٕ حظ گوٚو یہِ تَمے خٲطرٕ زیادٕ یَژھو أسۍ زانٕنۍ کینٛہہ کرامات یِہِنٛدِ زِندگی منٛز، خاص طور پر یِم زَن مشہوٗر کرامات۔ یِمو چھِ کرامات حظ واریاہ کرامات کَرِمَژٕ۔ پنٛنہِ زِندگی منٛز چھِ یِمو واریاہ کرامات کَرِمَژٕ۔ بہٕ کٔژَن ہُنٛد بیان کَرٕ؟ یِمو حظ چھِ کَرِمَژٕ کرامات، چھِ یِمو واریاہ کَرِمَژٕ۔ یہِ چھُ اوسمُت اَکہِ دۄہ حظ أکِس پنٛنِس طٲلبَس اوسمُت گَرِ، تہٕ تٔمِس چھُ اوسمُت اَتہِ حظ خانٛدر چھُ اوسمُت تَتہِ۔ تہٕ تِمو چھِ تَمہِ ساتہٕ حظ ماز، تَمہِ ساتہٕ اوسمُت بَڑٕ ماز مارنَس چھِ ٲسمٕژ تَمہِ ساتہٕ بین آسان۔ بَڑٕ ماز ہٮ۪کان نہٕ تَمہِ ساتہٕ مٲرِتھ کِہیٖنۍ، أمۍ سٕنٛدِس ٹایمَس منٛز۔ مگر اَتہِ چھُ آمُت خانٛدرَس منٛز بَڑٕ ماز مارنہٕ۔ تہٕ پُلیٖسَس سۭتۍ گٔمٕژ، یعنی حکوٗمتَس سۭتۍ گٔمٕژ شیٚچھ، اَتہِ حظ چھُ یِمو مورمُت بَڑٕ ماز۔ تہٕ پَتہٕ چھُ اوسمُت ستار صٲب تہِ اور آمُت تہٕ دوٚپمُت چھُ، یِم چھِ کھٔتمٕتۍ ہیوٚر، ستار صٲب، ستار صٲب، اَسہِ حظ مور ماز، مگر یَتھ حظ چھِ آز بین۔ اگر حظ مطلب یور آو کانٛہہ، اَسہِ حظ نِن رٔٹِتھ، سیوٚدُے چھےٚ کَتھا۔ پَتہٕ چھُ ووٚنمُت کینٛہہ پُشرٲیِو تہٕ اللہ تعالیٰ ہَس، کینٛہہ چھُنہٕ پَرواے۔ تہٕ پَتہٕ حظ چھِ ییٚلہِ سُہ تھاندار چھُ آمُت تور، باقٕے تٔمِس یِم پُلسہٕ وٲلۍ پانٛژھ شےٚ آمٕتۍ سۭتۍ، تِمو چھِ پَتہٕ اَتھ حظ مازَس دِژمٕژ نظر یِمَن لیٚجَن منٛز۔ یِمو اوس مورمُت ماز، تَتھ مازَس ہسا چھِ گٔمٕژ ہَچہِ گٔمژٕ تَتھ منٛز پٲدٕ۔ ییٚلہِ پَتہٕ پُلسہٕ والٮ۪و چھِ تُلمٕژ یہِ دیگہِ منٛز یہِ ٹھانٛڈ تھوٚد، تَتھ چھِ برابر آسان ہَچہِ موٗجوٗد۔ پَتہٕ چھِ ییٚلہِ پُلیٖس وٲلۍ درٛاے واپَس، پَتہٕ چھِ دوٚپمُت ستار بَبَن، "تُلِو اَتھ بیٚیہِ ٹھانٛڈ تھوٚد۔" یِمو تُل اَتھ بیٚیہِ ٹھانٛڈ تھوٚد، تَتھ چھِ برابر اوسمُت ماز۔ فِلحال ٲس مےٚ یہِ اَکھ حظ فِلحال یاد، مگر کرامات چھِ یِمو واریاہ حظ کَرِمَژٕ۔ بِلکُل۔ اَہَن حظ۔ یِتھ کٔنۍ زَن کَتھ کَرو أسۍ یہِ عُرسہِ مُبارک کہِ حوالہٕ، کُس ہُرٮ۪ر روزِ یِنہٕ وٲلِس وقتَس منٛز یہِ عُرسہِ مُبارک؟ اِنشاءاللہ چھُ یَتھ روز بہ روز ہُرٮ۪ر سَپدان حظ۔ اگر مطلب بہٕ کَرٕ کَتھ 2005 پٮ۪ٹھ کَرٕ بہٕ کَتھ، اگر 2005 منٛز ٲسۍ یورٕ یِوان نفر 200، 300، آز چھِ اِنشاءاللہ الرحمن یِوان 1000 نفرٕ، 1500 نفرٕ۔ وارٕ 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 ییٚلہِ ییٚمہِ اَپور تہِ گژھِ، آز چھُ 2025، 2030 تام آسہِ یورٕ، آسہِ ییٚتہِ نوٚوُے فِضا۔ ییٚتہِ آسَن لَچھِ واد نفر آسَن یور کھَسان۔ یہِ چھُ دۄہ کھۄتہٕ دۄہ، دۄہ کھۄتہٕ دۄہ بَڑان۔ تہٕ یہِ چھُ یِہُنٛدُے کمالات آسان، ییٚمہِ سۭتۍ یہِ یَتھ مطلب یہِ ہجوٗم چھُ بَڑان، لُکھ چھِ بَڑان، زٲیریٖن چھِ بَڑان، عاشقانِ اولیاء چھِ بَڑان۔ بِلکُل۔ یہِ چھُ حظ آسان یِہُنٛدُے مطلب، یِہُنٛدُے آسان یہِ توفیٖق۔ تہٕ اللہ تعالیٰ ہَن آسان یِمَن عطا کوٚرمُت پَنُن فٲض، تہٕ اَتھ فٲضَس چھِ پَتہٕ سٲری گژھان تٲبع، لور روزان اَتھ تٲبع۔ وٕنکیٚس یُس زَن یِمَن بُزرگَن ہُنٛد، یِمَن صاحبَن ہٕنٛز سۄ کَتھ چھِ، سُہ پیغام چھُ، تَمہِ پَتَن یِم زَن اَتھ پٮ۪ٹھ، یعنی کہِ وُترے، یِم زَن آز تہِ، تِم چھا اَتھ پٮ۪ٹھ یہِ پیغام واتناوان پنٛنٮ۪ن یارَن؟ وٕنکیٚس چھِ ستار بَبٕنۍ واریاہ طٲلب حظ، مطلب یِمَن زَن تربیت چھےٚ گٔمٕژ۔ تِمَن تہِ چھِ وٕنکیٚس پَنٕنۍ مُریٖدیٖن، تِم تہِ چھِ تِمَن تام یہِ صوٗفیٖزم واتناوان، یہِ کَتھ واتناوان۔ واریاہ چھِ ستار صٲبٕنۍ طٲلب کینٛہہ گٔمٕتۍ تیار، تِمَن اِجازت آمُت دِنہٕ تہٕ تِم چھِ یہِ کَتھ حظ واتناوان اورٕ یورٕ۔ ٲخرَس پٮ۪ٹھ یہِ ووت عُرسہِ مُبارک حالاتِ زِندگی۔ تہٕ ٲخرَس پٮ۪ٹھ یَژھو تۄہہِ نِش یی زانُن کہِ یِم زَن مُختٔلِف جوان چھِ مُختٔلِف خرافاتَن ہٕنٛدۍ شِکار سَپدٕمٕتۍ، سٲنۍ جوان چھِ نَشَن کُن شِکار سَپدٕمٕتۍ، ییٚمہِ دۄہ کہِ حوالہٕ کیٛاہ پیغام چھُو تُہۍ تِمَن تام؟ نَشہٕ چھُ گۄڈٕنیتھٕے بُرٕ، چھُ وَنان ہر کوئی، یہِ چھُ حدیث شریف کہِ ہر نشہ دینے والی چیز حرام ہے۔ یہِ چھُ گۄڈٕنیتھٕے حرام۔ حرامَس چھُ مطلب تَتھ چھُ قرآن تہِ دَپان حرام چھُ حرامٕے، حرام نہ سا ہٮ۪کو نہٕ استعمال، سُہ چھُ گۄناہ۔ تہٕ اولیاء کرام تہِ چھِ أتھۍ پٮ۪ٹھ۔ تہٕ ییٚمہِ عُرسہِ مبارکہٕ تہِ چھِ تِمَن یِہوٚے کَتھ کہِ تِم کٔرِن خۄدا صٲبٕنۍ عبادت، تِم روٗدِن، تِم کٔرِن پنٛنِس مٲلِس ماجہِ ہِنٛز خدمت، یہِ بُرٕ کٲم ترٛٲیِن تِم۔ چرس مہٕ چیٚیِن، باقٕے ڈرٛگٕس مہٕ کٔرِن، تِم روٗدِن اللہ تعالیٰ سٕنٛزِ عبادتس منٛز تہٕ تِمن دی اللہ تعالیٰ أتھۍ منٛز توفیٖق تہٕ تِم لبن زندگی ہُنٛد مقصد پتہٕ برابر۔ نہ گژھِ امہِ ڈرٛگسہٕ سۭتۍ کینٛہہ، نہ گژھِ امہِ نشہٕ سۭتۍ کینٛہہ، یہِ چھُ بالکل، یہ ایک لعنت ہے، یہِ چھُ بالکل ایوایڈ کرُن۔ چاہے چرس چھُ، چاہے شراب چھُ، چاہے بیٚیہِ کانٛہہ چیٖز چھُ، یہِ چھُ ایوایڈ کرُن۔ امہِ سۭتۍ چھُنہٕ انسانس کٕہٕنۍ تہِ مُدعا مقصد۔ امہِ سۭتۍ چھُ صرف انسان زندگی منٛز تہِ گژھان پتھ، أمۍ سُنٛد دُنیا تہِ گژھِ برباد تہٕ أمۍ سُنٛد ٲخرت تہِ گژھِ برباد۔ تہٕ میٲنۍ روزِ یِہوٚے تِمن گُزٲرِش کہِ تِم کٔرِن اللہ تعالیٰ سٕنٛز عبادت تہٕ یہِ نشہٕ ترٛٲوِن تِمہٕ، تہٕ تَمہِ سۭتۍ لبن تِم دُنیاہَس منٛز تہِ کامیٲبی، تہٕ ییٚلہِ تِم پتہٕ دارالبقا کرن پرواز، تَتہِ کرِ تِمن اللہ تعالیٰ مغفرت، سۄ زندگی تہِ گژھِ تِمن بالکل شاد تہٕ محترم، شاد۔ یِم ٲسۍ اَسہِ سۭتۍ کینٛہہ صاحب، یِم زَن عُرسہِ مُبارک فقیٖر حضرت عبدالستار صاحب و فقیٖر عبدالرحیٖم لون صاحب رحمتہ اللہ علیہ، یۄس زَن 15 جُلاے 2025 عُرسہِ مُبارکُک انعقاد سپدان چھُ تہٕ یَتھ منٛز زَن مُختٔلِف تقریٖب مُنعقد سپدے تہٕ وٕنکیٚس زَن محفِلہِ سماعُک سلسلہٕ لگاتار جٲری چھُ۔ تہٕ یہِ زیارت شریٖف چھِ گۄنٛڈ شوگہِ ٹِپلوٗ، أری زال، خان صاحب بڈگام علاقس سۭتۍ وابستہٕ۔ مےٚ چھِ وۄمید کہِ تۄہہِ آسہِ یہِ پروگرام سٮ۪ٹھاہ پسنٛد آمُت تہٕ پسنٛد یِنس سۭتۍ سۭتۍ واتنٲیِو زیادٕ سے زیادٕ لُکن تام۔ اور ییٚمہِ پروگرام کہِ حوالہٕ کمنٹ سیکشنس منٛز کٔرِو پنٕنۍ راے ضروٗر درٕج۔ مےٚ تھٲیزیو پننٮ۪ن دُعن منٛز یاد۔ اللہ تعالیٰ تھٲینو تۄہہِ تہِ صحت و سلامت، بخیر و عافیت، تہٕ مزید تہِ ہاوو تۄہہِ أسۍ مُختٔلِف زیارتن منٛز مُختٔلِف ولی کاملن ہٕنٛز، مُختٔلِف صوٗفی کرامن ہٕنٛز حالات زندگی چھا یا تِہنٛدِ حالات زندگی سۭتۍ وابستہٕ یۄس تہِ کانٛہہ کتھ چھِ تۄہہِ تام واتناونٕچ کرو أسۍ کوٗشِش۔ بزمِ تواریٖخ چھا، بزمِ ملاقات یُس میون پروگرام چھُ، تٔتھۍ سۭتۍ سۭتۍ روٗزِو مزید جانکٲری خٲطرٕ جُڑِتھ اور دِیِو مےٚ سۭتۍ میٲنِس کیمرہ مینس اجازت۔ روٗزِو وٕچھان وایس آف صوٗفیٖزم۔ مےٚ تھٲیزیو پننٮ۪ن دُعن منٛز یاد۔ اللہ تعالیٰ تھٲینو تۄہہِ تہِ صحت و سلامت، بخیر و عافیت۔ روٗزِو وٕچھان وایس آف صوٗفیٖزم۔ اجازت۔ السلام علیکم۔